چھُو تۄہہِ، سپوز، بینک اکاؤنٹ مُژرووُ تۄہہِ، ییٚلہِ پاس بُک روٗد بنٲوِتھ بینک، پگاہ چھِ رۄپیہِ کڑنہِ وغیرہ، سُہ چھُ سہل گژھان۔ یہِ مٲنۍتو تُہۍ تیُتھُے۔ بوٗزوا؟ وٕنکیٚنَس تُہۍ ہیٚکِو پگاہ گٔژھِتھ، ریٚتۍ دۄیہِ ریٚتۍ، ییٚمہِ ساتہٕ تۄہہِ ضروٗرت ٹِلر آسہِ، تُہۍ گٔژھِو خدمت سینٹرس پٮ۪ٹھ، تَتہِ ؤنِو، اَسہِ حظ چھُ ٹِلر ضوٚرَتھ۔ بِلکُل۔ تُہۍ گٔیوٕ، سُہ دیٖوٕ تۄہہِ، تَمہِ ساتہٕ بوٚروٕ تۄہہِ سُہ فارم، سُہ رٔٹِوٕ تُہۍ تَمی ساتہٕ زٔمیٖن کاغذ وغیرہ، پَتہٕ چھَنہٕ تۄہہِ یور یِنٕچ ضوٚرَتھ۔ کِہیٖنۍ۔ أسۍ ژھانٛڈو پَتہٕ تۄہہِ پانَے، ییٚمہِ ساتہٕ اَسہِ ٹِلر واتہِ، بِلکُل، یا ساینس ڈپارٹمنٹس منٛز یا ہارٹیکلچرس منٛز کٔرِوا تُہۍ ایپلاے، بِلکُل، کَتھ منٛز؟ اینِمل ہسبنڈری منٛز کٔرِوا ایپلاے، کُنہِ تہِ جایہِ کٔرِو تُہۍ ایپلاے، تُہۍ گٔژھِو پَتہٕ، تۄہہِ چھُنہٕ ژھانٛڈنٕچ ضوٚرَتھ تہِ، چوٗنٛکہِ یہِ چھُ سورُے آن لاین۔ آن لاینَس منٛز یُتھُے آسہِ، تَتھ دیٖزیو صرف اَکُے چیٖز، تَمہِ ساتہٕ تھٲیزیو خیال، یُس تۄہہِ فون نمبر تَمہِ ساتہٕ دِوان چھُ، سُہ گژھِ چَلُن آسُن۔ سُہ گژھِ، بِلکُل۔ سُہ گژھِ ؤرکِنٛگ آسُن۔ کیٛازِ أسۍ ژھانٛڈو پَگاہ تۄہہِ فون نمبرَس پٮ۪ٹھ۔ ناوَس ہیٚکہِ اِدھر اُدھر گٔژھِتھ، سُہ چَلہِ، مگر فون نمبرَس آسہِ اَکُے ڈِجِٹ اِدھر اُدھر، سُہ چَلہِ نہٕ کینٛہہ۔ اَسہِ راوِ وقت تَمہِ سۭتۍ۔ أسۍ کَرو تۄہہِ پانَے آلو، ؤلِو حظ، تۄہہِ چھُو فلٲنۍ چیٖز کوٚرمُت ایپلاے فلٲنۍ دۄہ، ؤلِو حظ، أنِو حظ۔ سُہ چھُ وۄنۍ بینِفِشری پانَے اَنان۔ مِشیٖنری تھوٚوُکھ اَکھ چیٖز، یہِ چھُ وۄنۍ بینِفِشری پانَے حظ اَنان۔ اس لیے یِم چیٖز چھِ اَتھ فٲیدٕ، تُہۍ کٔرِو یہِ رجسٹریشن وٕنکیٚنَس، بوٗزوا؟ تُہۍ نِیِو بُکلیٹ تہِ، تُہۍ پٔرِو تہِ یہِ آرام سان گرِ۔ تہٕ وٕنکیٚنَس چھُو تُہۍ یور آمٕتۍ، بہتر گوٚو اَمہِ سکیٖمہِ ہُنٛد فٲیدٕ تُلُن، رجسٹریشن کَرٕنۍ۔ نہ چھِ اَتھ پونٛسہٕ لَگان، نہ چھُ اَتھ خرچہِ کینٛہہ، بوٗزوا؟ یہِ روٗزِن کٔرِتھ، پَتہٕ چھُ سہل۔ پَتہٕ کَر یِیِو تُہۍ، کیٛاہ یِیِو تُہۍ، یہِ چھُ دفتر چھُ یَلَے تُہُنٛد خٲطرٕ عٲش کٔرِتھ۔ کٲنٛسہِ تہِ آسہِ کینٛہہ بیٚیہِ تہِ، ییٚمہِ وَرٲے تہِ گژھِ یور منٛزٕ منٛزٕ نظرا دِنۍ اَسہِ نِش تہِ۔ بوٗزوا؟ پرٛژھُن اَسہِ تہِ کیٛاہ ووت، ہُہ ووتا، یہِ ووتا، نہ ووتا۔ واتان چھُ ہر کانٛہہ بوٗزوا؟ چیٖز۔ واتان چھُ ہر کانٛہہ چیٖز۔ بوٗزوا؟ وۄنۍ گوٚو اَکھ چیٖز چھُ کہِ ٹایمَس پٮ۪ٹھٕے آو، یا ییٚتہِ تھوٚو سٔرکٕل اَفسَرَس ؤنِتھ، مےٚ حظ چھُ فلٲنۍ چیٖز ضوٚرَتھ، ییٚمہِ ساتہٕ سُہ واتہِ، مےٚ کٔرۍ زِ فون۔ بوٗزوا؟ چلو، یہِ زَن کٔرِو تُہۍ آن لاین۔ کینٛہہ چیٖز چھِ اَسہِ آف لاین آسان واریاہ، تِم چھِنہٕ لَگان تۄہہِ پَتہ کینٛہہ، کیٛازِ گیپ چھُ منٛزَس آسان۔ یہِ سٔرکٕل آفِسَر سُنٛد نمبر تھوٚو سیو کٔرِتھ، تٔمِس کوٚر فون یا گۄڈٕنیتھٕے تھوٚو ؤنِتھ، مےٚ حظ چھُ گاسہٕ بیول فلٲنۍ دۄہ ضوٚرَتھ، یُتھُے واتہِ مےٚ کٔرۍ زِ فون، مےٚ چھُ دانہِ ضوٚرَتھ، مےٚ چھُ تِلہٕ مۄنٛگُل ضوٚرَتھ، مےٚ چھُ کانٛہہ بیول ضوٚرَتھ، یُتھُے واتہِ مےٚ ؤنۍ زیو، بوٗزوا؟ اس لیے شُکریہ تۄہہِ آیوٕ یور، تہٕ یہِ حظ یہِ تُہۍ کٔرِو رجسٹریشن عٲش کٔرِتھ۔ أسۍ چھِ ییٚتہِ بِہِتھ ژور سٲری نفر، یِم چھِ ایلایڈ سیکٹرو پٮ۪ٹھ تہِ آمٕتۍ اَسہِ، اینِمل ہسبنڈری پٮ۪ٹھ، سیرِکلچر پٮ۪ٹھ آمٕتۍ، تۄہہِ چھِ ییٚمِس نِش تُہۍ کٔرِو، مگر أکسٕے نفرس نِش چھِ کَرٕنۍ رجسٹریشن۔ یہِ نہٕ کینٛہہ کہِ تُہۍ کرنٲیِو مےٚ نِش تہِ، پتہٕ دٔپِو ہارٹیکلچر وٲلِس نِش تہِ کرٕ۔ یہِ چھِ کُنی لِنک۔ یہِ چھِ کُنی لِنک، آ۔ تُہۍ کٔرِو أمِس نِش، سُہ تہِ گوٚو تی، تُہۍ کٔرِو اَسہِ نِش، سُہ تہِ گوٚو تی۔ أکسٕے نفرس نِش چھِ کرُن رجسٹریشن۔ ژورن نفرن نِش۔ آ، KKG چھُ رجسٹریشن کرٕنۍ، بیٛاکھ چھُ تَتھ مُتعلِق وَنہِ خالد صٲبٕے، مےٚ چھُ تَتھ مُتعلِق کَمٕے پَہمَتھ پَتہ، تَتھ مُتعلِق وَنہِ تۄہہِ خالد صٲبٕے کیٛاہ چھُ سُہ۔ خاص کر روزِ ہا سُہ بہتر اگر تۄہہِ بَچہِ آسن گَرِ پٔرۍمٕتۍ لیکھمٕتۍ، تِہِنٛدی ناو کَرہاو أسۍ۔ یہِ چھُ کورس اَکھ گژھان آن لاین، یِمنٕے مُتعلِق چھُ سُہ کورس گژھان حظ۔ جیسے کٲنٛسہِ بَچَس چھِ اَسہِ آسان گَرِ، بے روزگار چھُ سُہ، سُہ چھُ دَپان بہٕ ترٛاوٕ ہا گَرِ، یہِ گژھِ ہا مےٚ کینٛہہ، یہِ ہسا یہِ۔ بوٗزوا؟ بہٕ کَرٕ ہا مشروٗم یوٗنِٹ سٹارٹ۔ تٔمِس میلہِ تَتھ منٛز لیکچر، تٔمِس میلہِ تَتھ منٛز سرٹِفِکیٹ پگاہ۔ بوٗزا، اہن سا، أمۍ چھُ یَتھ منٛز کوٚرمُت یہِ حظ یہِ، بہٕ چھُس یہِ ایگزامپل دِوان مشروٗم یوٗنِٹٕچ یا ڈیری منٛز یا ایگریکلچر کۭتیاہ یہِ حظ یہِ، یِم چھِ، یِم نا یِم پروگرام چھِ اَسہِ، یَتھ منٛز تُہۍ ہیٚکِو رجسٹریشن کٔرِتھ انڈر KKG تہِ، بوٗزوا؟ تُہۍ کٔرِو سُہ، گرِ چھُ بے روزگار بچہِ، یہِ چھُ روزگار بڑاونُک اَسہِ اَصٕل اَکھ سکیٖم اَکھ۔ ایٹ لیٖسٹ تِمن لگہِ پتہ اَتھ، بہٕ اگرے مشروٗم چھُس کران، مےٚ کیٛاہ کیٛاہ چیٖز چھِ تَمہِ خٲطرٕ ضروٗرت، بہٕ ہٮ۪کا کٔرِتھ؟ بوٗزوا؟ تٔمِس میلہِ تَمہِ خٲطرٕ نو ہاو، بہٕ کِتھ کٔنۍ کَرَکھ یِم چیٖز، بوٗزوا؟ تٔمِس دِمو پگاہ آن لاین باضٲبطہٕ سرٹِفِکیٹ، اَتھ چھُنہٕ پونٛسہٕ وونٛسہٕ لگان کانٛہہ، یہِ چھُ فرٛی آف کاسٹ، بوٗزوا؟ تھوٚمُت یہِ حظ یہِ یِمَن سکیٖمَن اَندَر۔ تُہۍ ہیٚکِو کٔرِتھ، اگر یہِ کینٛہہ بیٚیہِ تہِ آسہِ تَتھ مُتعلِق پرٛژھُن، خالد صٲب چھِ ییٚتھی اَسہِ، یہِ ؤنِو تَتھ مُتعلِق۔ تہٕ تُہۍ دِیِو مےٚ پَنُن یہِ حظ یہِ آدھار کارڈ وغیرہ، بہٕ کَرٕ تۄہہِ۔ یُس کِسان آسہِ، گرٛیٖس کٲم آسہِ کران، زٔمیٖندار آسہِ، کَنالٕے ٲسۍتَنَس، یِم چھِ سارے سکیٖم گورمنٹَن بَناومٕژ اَمی خٲطرٕ کہِ أمِس فارمَرَس گوٚژھ فٲیدٕ یُن، چاہے بیل پھٔلۍ رنٛگ، چاہے مِشیٖنٔری رنٛگہٕ، کُنہِ تہِ چیٖز۔ وٕنکیٚس چھُ ڈِپارٹمنٹ آف ایگریکلچرَس منٛز چلان ہالِسٹِک ایگریکلچر ڈیولپمنٹ پروگرام۔ یہِ چھُ بوٚڑ بار اَکھ وسیع پروگرام اَکھ چھُ۔ اَتھ منٛز چھِ سبسڈی گورمنٹ آف انڈیا، بے روزگٲری یۄس زَن چھِ، گورمنٹ چھِ یَژھان کہِ بے روزگٲری گٔژھ ختم گژھٕنۍ۔ تَمہِ خٲطرٕ چھِ سکیٖم واریاہ زیادٕ، مگر صرف چھُ اَکھ چیٖز، لُکَن چھُ یُن برونٛٹھ کُن، رجسٹر چھُ پان کرُن۔ اَسہِ ترٛٲے ہر کُنہِ حلقس منٛز ترٛٲے اَسہِ نٔے، یِتھ کٔنۍ خدمت سینٹر چھُنہ، ییٚتٮ۪ن چھُ اعجاز صٲب خدمت سینٹر چلاوان۔ اَسہِ چھُ یَتھ زونس منٛز، اَتھ چھُ وَنان کِسان خدمت گاہ۔ یہِ ترٛوو گورمنٹن اَکھ نوٚو، یہِ ہسا یہِ کوٚرُن اَکھ نوٚو روزگار تہِ پٲدٕ، بیٚیہِ لُکن ہٕنٛز سہوٗلیت خٲطرٕ۔ کِسان خدمت گرس منٛز چھُ یُن، پان چھُ ییٚتٮ۪ن رجسٹر کرناوُن۔ پگاہ کانٛہہ تہِ چیٖز، یہِ تھایہِ ییٚتٮ۪ن سورُے، ایگریکلچر مِشیٖنٔری تھایہِ یہِ، کھادٕ تھایہِ یہِ، ہر کانٛہہ چیٖز تھایہِ یہِ۔ سورُے سامان یُس تُہۍ وٕچھان چھِو، یہِ چھُ آمُت صرف اَمی خٲطرٕ، کِسان خدمت گرٕ خٲطرٕ۔ تہٕ ییٚتٮ۪ن چھِ لڑکی اَکھ ایپوینٹ گٔمٕژ، سۄ چھِ تُہنٛدی سٲلِچ۔ سۄ چھِ سٲلِچ روزان، مگر تٔمۍ چھُ تَمہِ ساتہٕ ایپلاے کوٚرمُت، سۄ چھِ MSc mathematics. مگر لٔجمٕژ چھِ بِچٲر، حالانکہِ چھُنہٕ تِمن تنخواہ کینٛہہ، مگر فِلحال یہِ کَرِ پَتہٕ گورمنٹ کیٛاہ کَرِ، فِلحال لٲگِکھ یِم۔ سۄ چھِ سٲلِچی لٔڑکی، سۄ چھِ ییٚتٮ۪ن آسان بِہِتھ، تٔمِس نِش چھُ یُن، پان چھُ رجسٹر تھاوُن کرنٲیِتھ، چاہے سُہ PM کِسان آسہِ یا کِسان پونٛسہٕ یِم ترٛاوان چھِ، 2000 رۄپیہِ چھِ ترٛاوان ژورِ ژورِ رٮ۪تہٕ گورمٮ۪نٛٹ، کٲنٛسہِ آسن تِم بنٛد، تِم تہِ ترٛاوناوو یَلہٕ، کٲنٛسہِ آسہِ زٔمیٖن، آسہِ ہا نہٕ اوٚتام پننہِ ناوٕ، وۄنۍ آسٮ۪س پننہِ ناوٕ کٔرمٕژ، تٔمِس آسہِ یہِ ہسا یہِ لینڈ سیٖڈِنٛگ کرنٲیِتھ، سۄ تہِ کرناوو أسۍ۔ باقٕے کُنہِ تہِ سکیٖم ہٕنٛز، چاہے کٲنٛسہِ پالی ہاوُس چھُ ضوٚرَتھ، ؤرمی کمپوسٹ یوٗنِٹ چھُ ضوٚرَتھ، اَمہِ خٲطرٕ چھُ ایپلاے آن لاین وۄنۍ کَرُن، ہر کانٛہہ چیٖز چھُ ایویلیبل۔ چاہے سیٖڈ، وۄنۍ چھُ آسان بیول، چھُ وقتہٕ برونٛٹھٕے وۄنۍ آسان ایویلیبل، وۄنۍ چھُنہٕ بیٲلِس لیٹ گژھان کینٛہہ۔ کانٛہہ تہِ بیول آسہِ ضوٚرَتھ، سُہ چھُ آسان ایویلیبل۔ یوٚتَن گژھِ یُن، تۄہہِ چھُو ہمسایہِ ییٚتہِ، تۄہہِ چھُو زیادٕ حق، ییٚلہِ باقٕے دوٗرِکۍ واتہِ، ہاپَن ناڑٕ چھِ کران 10 10 15 15 چکر یوٚت تام۔ وۄنۍ ییٚتٮ۪ن نزدیٖک ہمسایہِ ییٚلہِ یِم گۄڈٕ نِن، گۄڈٕ گژھِ یوٚتَن گژھِ یُن، أسۍ چھِ خٲلی خدمت خٲطرٕ ییٚتہِ۔ گورمٮ۪نٛٹَن چھِ اَسہِ لٲگمٕتۍ مُلٲزِم، مگر چھِ عوام کہِ خدمت خٲطرٕ أسۍ۔ باقٕے کانٛہہ تہِ مسلہٕ آسہِ، کُنہِ تہِ رِلیٹڈ، کُنہِ تہِ سکیٖم مُتعلِق، اَسہِ نِش گژھِ یُن، جانکٲری گژھِ نِنۍ، پرواے چھُنہٕ کینٛہہ۔ رجسٹریشن، ییٚکیٛاہ کِسان، بیٛاکھ چھُ اَسہِ کورس اکھ، کِسان دَکہٕ چھُ تَتھ وَنان۔ کِسان، تَتھ منٛز چھِ کرناوان آن لاین سرٹِفکیٹ کورس۔ اگر پوٚرمُت لیوٚکھمُت آسہِ کانٛہہ میٹرک پاس کوٚرمُت، بچہٕ آسہِ، لڑکی آسہِ، لڑکہٕ آسہِ، کانٛہہ تہِ آسہِ، سُہ یِیہِ یوٚتَن، أسۍ کرہون رجسٹر سُہ۔ تہٕ اگر سُہ پانے تِم کورس کمپلیٖٹ گرِ کرِ، تٔمِس ترِ اکھ سرٹِفکیٹ اکھ۔ چاہے تٔمِس مٲچھ گٔنڈِن ہٕنٛز چھا ضوٚرتھ، سِریکلچر چھا ضوٚرتھ، ایگریکلچر، کینٛہہ پرواے نہٕ، چونُے لیکھ۔ فون نمبر تھاو تٔمۍ سُنٛد، چون تٔمِس ترِ اکھ آن لاین سرٹِفکیٹ۔ تٔمِس چھُ آن لاین تِم کورس پرٕنۍ، کُنُے چھُنہٕ گژھُن، نہ چھُ فیٖس بَرُن، نہ چھُ کانٛہہ چیٖز۔ کِہیٖنۍ چھُنہٕ کَرُن۔ سُہ پَرُن آن لاین، پَتہٕ سوالَن جواب دیُن، آن لاین واتہِ سرٹِفکیٹ گرٕ۔ اَمی خٲطرٕ چھُو تۄہہِ آز یور أنۍمٕتۍ۔ بیٚیہِ تہِ آسہِ کانٛہہ، یُس تہِ پوٚرمُت لیوٚکھمُت آسہِ، سُہ سوٗزِو، سُہ کَرو کِسان دَکشَن منٛز أسۍ ییٚتہِ پانَے رجسٹر، پَرواے چھُنہٕ کِہیٖنۍ۔ باقٕے اوس۔